يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما أما بعد فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم قد أفلح المؤمنون الذين هم في صلاتهم خاشعون وقال الله تبارك وتعالى وأقيم الصلاة إن الصلاة تنهى عن الفحشاء والمنكر اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا اللهم زين أخلاقنا بزينة الإيمان اللهم زين أخلاقنا بزينة الإيمان ونور صدورنا بنور السنة والقرآن اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم آمين يا رب العالمين قد بكس آغاز السندر تمام تعریف حمد و ثنا شکر و سپاس رب العزت سند خط اس اللہ تبارک و تعالی عظمت و رب اس رب العالمین بے نیاز گنی ذات تمام مخلوق محتاج سش سمد اس رب العالمین یس ہدایت عطا چھ کران تس چھن ہکان کانہ تہ گمراہ بنائت اور یس ہدایت نش محروم تھائے تس ہک نہ کائنات اندر کانہ تہ ہدایت عطا کرت یا اللہ تبارک و تعالی یژھان چھ تی چھ کران تی چھ سپدان اور ین سہ یژھان چھ کائنات چھن اندر چھن ذرہ برابر تہ ہیکان گژھت ییژہ تہ تعریفات کرو تیژہ چھ تس رب العالمین سند خطر کم امہ پتہ بے شمار درود و سلام
نبي برحق صلى الله عليه وسلم پٹھ يم حادي رهبر مرشد قائد امام رحمت منت رحمت للعالمين بنيت معبوس كر رب العالمين يتكن الله تعالى فن الزات السندر تنهات يكتا مخلوقات اندر محمد رسول الله صلى الله عليه وسلم بے مثال ذات يمن هيشن كه مثال اي دن يت عظيم ذات بنو الله تعالى ذات مبارك محمد رسول الله صلى الله عليه وسلم الشافت ايمان آخری نبی آخری رسول چھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم تمن پتون کا رسول انوال چھنا حمد و سنا اور درود و سلام پت سورة المؤمنون یمک اس کینسو جمعوں پر تفسیر بوزان چھ برحال یہ تفسیر چھ تیب بیان کران یہ پاکن علماء کرامو چھ بیان کرنود کہ نو آستا اگر آستا کانکت نو ست آسی یمزن معصرین علماء کرام چھ تیمو درج کرنود کہ اس قرآن سندر پنن رائے داخل کرن یہ چھ گمرئی ہن درواز کھولان تفسیر چھ دائی قسمک تفسير ماثور بياغي يعني يم آثار وسي ثابت آسن اور بياغي سو تفسير يس عقل سيت انسان کرے الله تبارك وتعالى بچين اش قرآن سندر پنن رائے داخل کرنش سيدنا ابو بكر صدیق رضي الله تعالى عنه کرام بيان کس آسمان کرم سائی کس زمین دیم جائے اگر قرآن اس اندر پنن رائے کرم داخل یو سو ذات یم صاحب قرآن سلسل تھے آسان صلی اللہ علیہ وسلم از علماء کرامن سلسل سلسل پکن وول تمہ سید وطن تو بہوان وول سوچو فتوہ پانے دیوان کیز تمش باسان علم سید پکن سید بنیوس بیت عالم یہ سیدنا ابو بکر صدیق رضی اللہ تعالی عنہ یہ منتھی قرآن نازل گو یہ دس بار اس اندر یہ نے تعریفن اندر اللہ تعالی ہم پن کلام کو نازل تم قرآن چ تفسیر اس اندر پن رائے داخل کرنے نش نجات منگان سورۃ المؤمنون چ دیم آئے مبارک اس الذين هم في صلاتهم خاشعون يعني تم لوگ کامیاب یمو نماز اندر خشوع تو خضوع برقرار تھو اتائے مبارک کس تناظر اندر اس ام عبادت کو کس تذکر کران نماز ہن تذکر کران یمنش آز مسلمان چ غافل سب دیو اگر کیا پران تی چھ مگر جت پٹ اللہ تعالیٰ مطلوب حضری امس بند سن ام سن روح ام سن قلب ام سن جسم یہ گھس حاضر آسن کت پٹ رب سندس دربار اندر حضری دن برحال اللہ تعالیٰ کرو زار پار کہ اللہ تعالیٰ دین اسہ صحیح دین سمجھنک عملانک اپنانک باقین تان واتنانک توفیق مسلمانو نماز شسو عظیم عبادت یمسیت اللہ تبارک و تعالی پنن بندن ہن مشکلات چھ آسان کر اگر مشکلات اندر بند چھ گرومت امیش پریشانی امیش معاملات چھ تنگ سب دیمت
أمي چھن کامی یل گسان أمي چھ حاجات أمي چھ بے سکونی يكرين رجوع رب العالمين اسكن يكرين نمازن هند اهتمام فرائزن سلسل اگر نوافلن هند اهتمام کرے اس زیاد رت مگر کم سے کم مسلمان گس آسن پانچ وقت نمازن هن پابندی سان اهتمام کرن الله تبارک و تعالی سن محبوب محمد رسول الله صلى الله عليه وسلم هن معمول مبارك اس راوی شکران بیان یلی دل مبارک اس غمگین آسان یلی کنی قسمش پریشانی اس لاحق آسان محمد رسول الله صلى الله عليه وسلم اس بلال اس حکم دیوان یا بلال اقیم الصلاة یا بلال اے بلال نماز کر قائم یعنی اقامت دے نماز پرو ارحنا بها دل مبارک سواتنا و راحت محمد رسول اللہ صلی اللہ علیہ وسلم نماز پرن سچ مومنن ہنن دلن سکون تو راحت تسلی اطمینان اللہ تبارک و تعالی عطا کرام یہ سکون ملن میوزک بوزن ست یہ سکون ملن پارکن اندر سیر و تفریح کرن سچ حقیقی سکون اگر مومن سے ضرورت یتکہ نماز اندر اس دل مبارک اس اطمینان سانا نبی رحمت صلی اللہ علیہ وسلم امتی تے گسے آسن نماز ہند پابند حدیث قدسی سنن ترمذی ابن ماجہ اور شیخ ناصر البانی رحمہ اللہ شہ حدیث مبارک صحیح دیوان کرا اللہ تبارک و تعالی شہ فرماوان ابن آدم اے آدم سندو اولادو آدم سندو اولاد تفرغ لعبادتی املا اصدرک غنن پنن پان بناو فارغ تفرغ فارغ بن مولت کڑ گیپ کڑ ٹائم کڑ پنی ساتھ آویارس اندر میں عبادت خطر اچھ نماز وزے جت کامی چار ایوان پچھے دفعہ پرہا مگر موقع چھ رب سن حکم تی کڑیو ٹائم نمازو خطر عبادت خطر تہن سین برب بے نیازی ستھ تُوِي بناوو بو بے نیاز تُوِي بناوو بو مالدار وَأَصَدُّ فُقْرَك جِتُو يوتنا تُوهن غربت تُوهن فُقر تُوهن تنگ دستی یہ کرو بطح نجدور اشو رب العالمين سن وعد اِنَّا وَعَدَ اللَّهِ حَقٌ اللہ تعالیٰ سن وعد تو سون وعد شنا سا ہیو اچھا اپزیل اچھ کنسی وعد کرنے ویزے گوڑے ونان انشاءاللہ اور من نس اندر چھ آسان نیت بکرنے یہ پور پتہ یل میں یہ ونی اچھے وعدہ کری اوٹ میں ونمس نا انشاءاللہ اگر اللہ تعالیٰ ہن یوت سی شے سوان گوڑے مگر رب العالمین سن وعد چھن سونی سی وعد سی آسان یہ رب العالمین چھ وعد کران سو چھ وہ ہو کے رہتا ہے رب چھ کران بیان میانہ عبادت خطر کریو پنن ٹائم یل وقت کریو ببرو تہن دل مال داری سین کرو بکشاد یعنی بے نیاز بناو تی روزیو نو پتہ کیسے منگ لائق تی کرو اللہ تبارک و تعالی پنے ڈیر سے بے تہن فاق فقر گی یہ تنگ دستی یہ کرو دور وَإِلَّا فَعَلَ وَإِلَّا تَفْعَلْ اگر نو تہی من کرو اگر تہی عبادت کس وقت استیشو کاروبار سندر موبائلن پیٹ بازرن اندر کرکٹ میچ اس وشن سے گننس سوچ واریا یمزن آوریار چھ اللہ تبارک و تعالی دین نجات اڑ چھ آسان بے حیی اندر تی مبتلا یا پرچہ ازال آسان گا سار اور یا پر چھ آسان آت بے حیا انسان بے حیی اندر تی ملوث
وإلا تفعل ملأت يدك الشغل اگر نہ تو وہ یہ چیز کرو تہن دنوے اتھ تھاو بآو ولم اصد فقرك مگر فقر فاق گسو نہ دور ارے تو اسو کام اندر مگر تو روزو ہمیشہ محتاج تو مال دیری مال عطا کرن وول گوسن بتلی یعنی اسلام نہ زین زین چھنا آسان برکت محنت کر کر چھن پت پورانی انسانس لچھ وول تہ آسان بے برکتی ہند بدعت دیوان وجہ یہ چھ اللہ تبارک و تعالیٰ سن عبادت ہند اہتمام کرن وول آسان کیا اور عبادت ہند سردار چھ نماز اس انسان نماز خاطر پن وقت تھائی یل اللہ تبارک و تعالیٰ چھ امس دنیا اندر تہ پریشانی دور کران اور آخرت چھ پریشانی اندر سو تہ واضح سو حدیث مبارک محمد رسول اللہ صلی اللہ علیہ وسلم فرمو سبعۃ یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ ست قسم کے لکن دی اللہ تبارک و تعالیٰ پنس سایس تل اور اکس روایت اندر چھ آمت عرش کس سایس تل جائے تمہ سات یم سات کا سایہ آس اللہ تبارک و تعالیٰ سن عرشک آسس سایہ تمن اندر چھ تمن ستن اندر اخا شخص رجل قلبه معلق بالمساجد سو انسان یم سن دل لٹکت آس کت ست مساجد ست عصر نماز ظہر نماز پرن امس آس دلس تڑپ اذان کر گس یہ آس بار بار وچھان ٹائم ووتا وقت ووتا وقت یہ آس دکانس پہ مگر کان آسس مسجد کن یا اس کن کام اندر کان آسس مسجد کن اس کیا چھ اس چھ تم لوگ یمن متعلق ون ای قلب معلق بالفیس بک بل موبائل جوال سن دل چھ موبائل سیت برابر چھ موبائل فون نمت آکسیجن سلنڈر شکل اختیار کرت ممکن چھ آکسیجن بغیر ما روزی انسان کینسس ٹائمس مگر موبائل بغیر روز نہ سلام چھ پھران گوڈ چھ کران موبائل زن چھ آسان امس نماز قبول گژھنک او ٹی پی کوڈ آمت یہ ون یہ او ٹی پی کوڈ تو نماز گژھ قبول یوت چھ اس احساس کہ اس کا جائے چھ آمت لہذا نمازن ہند چھ اہتمام کر نماز چھ باعث سکون دل مبارکہ سو سکون واتان محمد رسول اللہ صلی اللہ علیہ وسلم فرمو حبب الی من دنیاکم النساء والطیب یہ حقیقت پسندی کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم تہند دنیا اندر چھ مے پسند اکھ مستورات خواتین چھم پسند یمہ اعتبار کہ یمن کور عزت عطا محمد رسول اللہ صلی اللہ علیہ وسلم اور آخری خطبس اندر اس حجت الوداع کی وزت فرمو محمد رسول اللہ صلی اللہ علیہ وسلم واز خانی کرن پتہ الگ پٹ فرموخ ما ملکت ایمانکم اور تس اندر چھواں خاتون اور خصوصا مستوراتن ہن کرک الگ تذکر تہن کرزو خیال تہن کرزو خیال مستوراتن از حقوق دن وال یم امی ٹھیک دار چھ بنے مت اگر تم پرہن محمد رسول اللہ صلی اللہ علیہ وسلم کتہ پیٹھ کوت واتنا یم خواتین تیل ونہن نہ تم کہ اسلام چھ قید تھمت یہ خاتون کرت اسلام چھ ام سن حق تلف کرمت مے چھ اپنا مسجد شریف اس اندر آز برونٹھ لگ بھگ ٲٹھ وری خواتین ہند تم حقوق کرمت بیان یم اسلام چھ دتمت تقریباً حقوق کے اعتبار چھ نہ اسلام مردن تو خواتین کہیں تہ فرق تھم البتہ طریقہ چھ مختلف اگر مرد کاروبار چھ کران مستورات چھ نہ منع آمت کاروبار کرنس مگر مرد سن حدود چھ الگ
خواتینن ان حدود چھ الگ فرموک مستورات اور امیش علماء کرام کرام بیان کثرت سان نکاح کر یوس پسند محمد رسول اللہ صلی اللہ علیہ وسلم پنس امت اس خاطر تہ کثرت سان نکاح کرن یکور پسند نبی رحمت صلی اللہ علیہ وسلم اور امتی بڑاون پنس امت اس اندر اضافہ کرن یہ چھ پسند نبی رحمت صلی اللہ علیہ وسلم وطیب بے خوشبو عطر عطر استعمال کرن کور بیان یہ چھ میں پسند اور ام پت فرموک نسخہ کیمیا فرمو فجعلت قرۃ عینی فی الصلاۃ میانن چشمان مبارکن ہنز ٹھنڈک چھ نماز اندر محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تبارک و تعالی یاد کرن بہترین ذریعہ چھ نماز کتا فوائد کرو ام نماز ہندس بیان مگر مسلمان گژھِ بوزنہٕ پتہٕ پتہٕ عمل کرن وول آسُن نتہٕ کھلاوو ییٚتٮ۪تھ کلہٕ اکھ اکھ فٲیدٕ بوزو اکھ اکھ عظمت بوزو گردن تہِ کرو یی نٮ۪بر نیرو سورُے گژھِ مٔشِد دُنیا گژھِ بیٚیہِ غالب اللہ تبارک و تعالیٰ چھِ کران بیان اننی ان اللہ بے شک بہٕ چھُس معبود برحق لا الہ الا انا مےٚ بغٲر چھُنہٕ معبود برحق فَعْبُدْنِي مَنِي كَرِو عِبَادَتْ وَأَقِمِ الصَّلَاةَ لِلذِّكْرِ اور نماز کرو میانی یاد خطر قائم گویمس رب العالمین یاد آس کرن سو کتھ کر نماز اندر اور نماز اللہ تبارک و تعالی سن خوف رب العالمین سن ڈر اور فکر آخرت بیدار کرنک اہم ترین ذریعہ تُہۍ وٕچھِو پوٗرٕ شریعتُک نِچوڑ چھِ یُس یہِ فِکرِ آخرت چھِ اَتھ دِیِو زور نبی رحمت صلی اللہ علیہ وسلمَن زِندگی مُبارک پٔرِو تیوٗت توجہ ٲس نہٕ دُنیاہَس پٮ۪ٹھ یوٗتاہ فِکرِ آخرتَس پٮ۪ٹھ ٲس محمد رسول اللہ صلی اللہ علیہ وسلم وفات برونٛہہ کینٛہہ دۄہ صحابَن ہِنٛدٮ۪ن شانَے مُبارکَن پٮ۪ٹھ پَنٕنۍ بازو مُبارک تھٲیِتھ مسجد شریٖفَس اندر تشریٖف اَنان اَمہِ پَتہٕ ٲخری کلمات یُتھُے بیان ٲسۍ کَران اَمہِ پَتہٕ فرموکھ اگر کٲنٛسہِ مےٚ نِمُت چھِ کیٛاہ کٲنٛسہِ بہٕ دارو کیٚنٛہہ سُہ کٔرِو ییٚتھٕے میون حِساب کِتاب برابر تَتہِ دِنہٕ خٲطرٕ آسیو نہٕ مےٚ یہِ نہٕ مےٚ تَتہِ رٔٹِو کیٛازِ تَتہِ ہٮ۪کو نہٕ بہٕ دِتھ یعنی ییٚتھٕے پَنُن پان مۄکلاونُک معنی چھُ فِکرِ آخرت اور قۄرانَن تہِ چھُ زور دیُتمُت یہِ جذبہٕ بیدار کرنہٕ خٲطرٕ چھِ مُسلمانَس اللہ تعالیٰ ہن پانٛژھ ٹایم دِتمٕتۍ دۄہَس اَندر کہِ ژےٚ پٮ۪ٹھ گژھِ گژھُن فِکرِ آخرت غالب ییٚلہِ اَذان چھِ گژھان یہِ چھِ تمام مُسلمانَن اللہ تعالیٰ سٕنٛدِ طرفہٕ ناد میٲنِس دربارَس اَندر گٔژھِو جمع ییٚلہِ پَنُن کاروبار ترٛٲیِتھ پَنُن آوریار ترٛٲیِتھ مُسلمان نیران چھِ یہِ چھِ أمِس سُہ دۄہ پاوان یاد ییٚمہِ دۄہ سوٗرَس اَندَر پھۄکھ دی اِسرافیٖل سٲری اِنسٲنیت نیران رۄب سٕنٛدِس دربارَس کُن جماعتَس یہِ چھِ تَمچی اَکھ لۄکٕٹ شَکٕل پَتہٕ چھِ سٲری گژھان مسجِد شریٖفَس اَندَر کھڑا تصورَس اَندَر چھُ آسان کیٛاہ چھُ رۄب العالمیٖن سٕنٛدِس دربارَس اَندَر کھڑا یہِ چھِ میدانہِ محشرَس اَندَر کھڑا گژھنٕچ اَکھ لۄکٕٹ صوٗرت ییٚتہِ چھِ آسٲنی تَتہِ آسہِ نہٕ آسٲنی ییٚتٮ۪تھ چھِنہٕ وٕنۍکٮ۪س پِرٛژھٕ غٲر تَتٮ۪تھ آسہِ پِرٛژھٕ غٲر أمِس اِنسانَس پانٛژَن ٹایمَن رۄب سٕنٛدِس نادَس لَبایہِ کٔرِتھ رۄب سٕنٛدِس گَرَس اَندَر ای أمِس چھِ فِکرِ آخرَت روزان غالِب کِتھے پٲٹھۍ آسہِ اَکھ دۄہ ییٚمہِ دۄہ مےٚ سُہ ناد ای ییٚمہِ ساتہٕ مےٚ رۄب سٕنٛدِس دربارَس کُن ننٛگے قدم ننٛگے جِسم حٲضِر چھِ گژھُن اور محمد رسول اللہ صلی اللہ علیہ وسلم آو شخص یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کٔرۍ تو نصیحت نصیحت کٔرِو
جوامع الكلم اس محمد رسول الله صلى الله عليه وسلم كلام اس آسان بالکل مختصر مگر مانا اس آسان قیام تستان تي اگر كتاب ان تت اكس حرفس لكھن تشريش ان مكمل گسان سبحان الله اس موج فرموس اذا انت صليت فصل صلاة مودع نصیحت تھانن والی ییٚلہِ نماز آسکھ پران یہِ زٲنِتھ ٲسۍ زِ پران کہِ یہِ چھم ٲخری نٮ۪ماز خبر بیاکھ نٮ۪ماز دیٖما پرنہٕ تہِ یعنی نٮ۪ماز چھِ فِکر آخرت غٲلِب کرنُک اہم ترین ذٔریعہٕ نٮ۪ماز پرنہٕ سۭتۍ چھِ انسانس سُہ مقصد حٲصِل گژھان یُس مقصد حٲصِل کرنہٕ خٲطرٕ اللہ تعالیٰ ہن سون سٲنۍ والدین آدم تہٕ حوا زٔمیٖنَس پٮ۪ٹھ سوٗز یعنی جنت جنتٕکۍ وارِث چھِ بنان نٮ۪ماز پرنہٕ سۭتۍ بے شُمار یِم زَن فضٲیِل چھِ نٮ۪مازَن ہِنٛدۍ یِم زَن فوٲیِد چھِ نٮ۪مازَن ہِنٛدۍ تِمن أنٛدرٕ چھِ اکھ اہم ترین فٲیدٕ مومنس خٲطرٕ یہِ چھِ نٮ۪ماز یۄس چھِ یہِ چھِ بندس تہٕ رۄبس درمیان اکھ ربط یِم چھِ پانہٕ ؤنۍ کنیکٹِڈ آسان سبحان اللہ ییٚمہِ ساتہٕ بنٛدٕ نٮ۪ماز چھِ پران یہِ چھُ رۄب العالمیٖنس سۭتۍ کلام آسان کران بوزان کُس چھُس آسان رۄب العالمیٖن کَتہِ تانۍ چھُ ووٚنمُت اللہ عالم چھِ حدیٖث کہِ نہِ چھِ کٲنٛسہِ بُزرگن ووٚنمُت نٮ۪ماز چھِ مومِن سُنٛد معراج اگر معراج نِش چھِ مُلاقات رۄبَس سۭتۍ کلام کَرُن رۄبَس سۭتۍ مُراد تیٚلہِ چھِ یہِ بِلکُل صحیح حدیٖث قُدسِیَس اَنٛدر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم کہِ اللہ تعالیٰ چھُ فرماوان ییٚلہِ بنٛدٕ چھِ وَنان نٮ۪مازِ اَنٛدر الحمدللہ رب العالمین یہِ رۄب چھُ آسان وَنان حمیدنی عبدی میٛٲنۍ بنٛدن کٔر میٛٲنۍ تعریٖف الرحمن الرحیم رۄب چھُس وَنان میٛٲنۍ بنٛدن کٔر میٛٲنۍ تعریٖف مالک یوم الدین رۄب چھُ کران بیان بنٛدٕ چھِ میٛٲنۍ کبرٲیی میٛون بجر کران بیان پتہٕ ییٚلہِ وَنان چھِ اِہدِنَس صِراط المستقیٖم رۄب چھُس دَپان چانہِ خٲطرٕ چھی تی یہِ کہِ ژٕ منٛگان چھُکھ یہِ کُس چھُ وۄنۍ پانہٕ ؤنۍ کٕم چھِ یِم کلام کران اللہ تعالیٰ تہٕ بنٛدٕ پانہٕ ؤنۍ یہِ چھُ ربط أمِس بنٛدس أمِس رب العالمیٖنَس سۭتۍ اِنا احدکم اذا اقام فی صلاته فانه یناجی ربہ صحیح بخاری کتاب الصلاۃ محمد رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اکھ بنٛدٕ ییٚلہِ تۄہہِ اندر کانٛہہ نٮ۪ماز چھِ پران ییٚلہِ سُہ نٮ۪ماز چھِ پران یہِ چھِ پنٕنِس رۄبس سۭتۍ آسان سرگوشی کران یہِ چھِ رۄبس سۭتۍ آسان پانہٕ ؤنۍ یِم چھِ کلام آسان کران یہِ اعزاز یہِ موقعہٕ یہِ لمحہ مےٚ دیٖزیو معٲفی یِم زَن بے حیٲیی اندر مُبتلا چھِ سٲنۍ نوجوان بٲے اگر نہٕ یِمن بے حیا یِمن سۭتۍ یِمن رِشتہٕ چھِ آسان قٲیِم کٔرمٕتۍ یَتھ أسۍ وَنان چھِ یَتھ وَنان چھِ گٔرل فرٛٮ۪نٛڈ تہٕ باے فرٛٮ۪نٛڈ اگر نہٕ تِم دوس فون کَرن حالانکہِ یہِ چھُ حرام رِشتہٕ یِمن چھِ باسان کہِ سون زِندٕ روزُن چھُنہٕ مُمکِن اکثر چھُ تُہۍ وٕچھان وٕنکٮ۪س خۄدکٔشی وغیرہ وجہ چھُ آسان یی کٲنٛسہِ چھَنہٕ آز تام خۄدکٔشی کٔرمٕژ اَمہِ خٲطرٕ کَرٕنۍ تہِ گژھِ نہٕ مےٚ چھُنہٕ مول دِوان حافظ قُران بَن خۄدکٔشی چھِ آسان مےٚ ہَسا اوس فلٲنۍ جایہِ نِکاح کَرُن مےٚ ہَسا اوس فلٲنۍ جایہِ خاندَر مول چھُنہٕ مانان لٔڑکی چھِنہٕ مول مانان یِم چھِ ناجٲیِز تعلقات اور اَتھ وٕچھِو تُہۍ موبایل فون کوتاہ چھِ یوٗز گژھان پانہٕ ؤنۍ کَتھ کَرنہٕ مومِنَس کوتاہ پَسنٛد گژھن یِم لَمحات آسٕنۍ ییٚمہِ ساتہٕ تہِ رۄب العالمیٖنَس سۭتۍ چھِ سرگوشی کَران مومِن سُنٛد مال مومِن سُنٛد جان ہر اَکہِ چیٖزٕ کھۄتہٕ گژھِ آسُن پَسنٛد أمِس نٮ۪مازِ ہُنٛد یہِ وقت کیٛازِکہِ یہِ چھُ اللہ تبارک و تعالیٰ سۭتۍ اَمہِ ساتہٕ کلام کَران آسان اللہ تعالیٰ ساروی کھۄتہٕ نزدیٖک گژھنُک ذٔریعہٕ تہِ چھِ نٮ۪مازٕے محمد رسول اللہ صلی اللہ علیہ وسلم ٲسۍ کعبَس اَنٛدر نٮ۪ماز پَران کٲنٛسہِ ٲس نہٕ ہٮ۪مت کٲنٛسہِ اوس نہٕ طاقت تِمن بغٲر کیٛاہ پَرِ ہا کانٛہہ کعبہ شریٖفَس اَنٛدر نٮ۪ماز کیٛازِ پیٚترٕ سُنٛد سایہِ اوس پٮ۪ٹھ پیٚتُر اوس سَپوٹ کران اور مُسلمان ٲسۍ باقٕے ژوٗرِ ژوٗرِ نٮ۪ماز پَران ژوٗرِ ژوٗرِ ٲسۍ نٮ۪ماز پَران
سارنی برونٹھ کر پورک نماز جماعت سان یل اسلامک شیرن فاروق اعظم مسلمان بنے اس نے پڑھو ژوری وی نماز ہم ان کافروں کے سامنے نماز پڑھیں گے توتان اس ژوری ژوری پڑھان رسول اللہ صلی اللہ علیہ وسلم لج کعبہ سندر نماز پڑھن صحنہ سندر نماز پڑھن ابو جہل اس پنن عیاش کافر ساتھین سۭتۍ تمک آز یُتھُے یہِ سجدس وتھِ یہِ پل تُلہٕ یِہوے تراوس اتھ سرِ مُبارکس پٮ۪ٹھ آز ژھٕنہٕ بہٕ یہِ ٹینشن مۄکلٲیِتھ دۄہے دۄہے ابو جہل چھُ گژھان یہِ چھُ تُلان پل یورٕ چھُ گژھان جوشہٕ سان اورٕ چھُ یِوان حواس باہ تہٕ گٔژھِتھ وٕچھن والیو ووٚنُس ہے ژٕ گوٚکھ جوشہٕ سان ژےٚ کیاہ چھی رنگٕے چینج گوٚمُت یُتھُے بہٕ برونٛٹھ پوٚکُس عجیٖب قٕسمٕچ مخلوٗق آے یِمو بہٕ بسن سُنہِ اوس کٔرِتھ یِمو بہٕ زاجہِ اوس فرشتہٕ ٲسۍ حِفاظت کران محمد رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ ہن کوٚر یہِ سورہ علقس اندر بیان واقع ارأیت الذی عبدن اذا صلی چھنا رب کران بیان أتھ اندر چھُ رب کران ٲخرس پٮ۪ٹھ بیان کلا لا تطعہ ہرگز نہٕ یہِ نہٕ أمۍ سٕنٛز پیروی کرکھ وسجد واقترب سجدٕ کٔرِو قریب گٔژھِو پنٛنِس رۄبس حدیث مبارکس اندر کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم اقرب ما یکون العبد من ربه وهو ساجد ساروی کھۄتہٕ اقرب یہِ چھُ قریٖبُک اسمُ تبزیٖل امہِ پتہٕ تہِ چھُنہٕ پتہٕ قُربتُک کانٛہہ ونو أسۍ امہِ کھۄتہٕ تہِ نزدیٖک آسہِ پتہٕ کانٛہہ قریٖب نہ اقرب گوٚو ساروی کھۄتہٕ قریٖب یِتھ کٔنۍ اکبرو چھُ ساروی کھۄتہٕ بوٚڑ آسان افضل ساروی کھۄتہٕ فضیٖلت وول تمہِ ساتہٕ بندٕ چھِ آسان سجدس اندر فرمو اکثر دُعا کثرت سان ٲسِو امہِ ساتہٕ دُعا منٛگان یہِ سجدٕ چھُ نٮ۪مازِ ہُنٛد جُزٕ اعظم نٮ۪ماز پَرن واجنہِ جایہِ چھُ وَنان مسجد نا پیٚو سجدٕ کِس وجہس پٮ۪ٹھ اتھ مسجد سجدہ کرنے کی جگہ نتہٕ گوٚژھ آسُن یتھ مسجد ناو مُصلّٰی یتھ گوٚژھ آسُن رُکوع کرنے کی جگہ مرکع یتھ گوٚژھ آسُن قیام چھنہ نٮ۪ماز قیام کرنے کی جگہ مقام مگر یتھ کیازِ ونان سجدہ یسجدُ امہِ کُے اسمِ ظرف مسجد سجدہ کرنے کی جگہ نٮ۪مازِ ہُنٛد اہم ترین رُکُن کیاہ چھُ سجدٕ اور تتھ سجدس اندر چھُ ساروی کھۄتہٕ قریٖب آسان بندٕ پننِس رب العالمیٖنس ابن القیم چھُ زاد المعادس اندر کران بیان نٮ۪ماز چھِ دِل خۄش تھاونُک ذٔریعہٕ دِلن لذت تہٕ سرور واتناونُک ذٔریعہٕ اور نٮ۪ماز چھِ اِنسان سُنٛد روح تہٕ قلب رب العالمیٖنس سۭتۍ وِصال کرناونُک ذٔریعہٕ یِمن چیٖزن چھِنہٕ أسۍ زیادٕ توجہ دِوان اگر باقٕے کیٚنٛہہ آسہِ نا دُنیا اعتبار کانٛہہ چیٖز تتھ دِمو أسۍ توجہ یِم فوٲیِد چھِ نٮ۪مازِ اندر یِم چھِنہٕ بیٚیہِ کُنہِ اندر نٮ۪ماز چھِ اِنسان سٕنٛدۍ گۄناہ ختم ژھٕنان کٔرِتھ صحابی اخاو یہِ چھِ کانٛہہ واقعہ یِوان ذہنَس اندر یِہوے آو درخدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم دوٚپُن مےٚ حظ کوٚر گۄناہ یا رسول اللہ صلی اللہ یہِ اوس دُکاندار أمِس نِش ٲس آمٕژ خاتوٗن أمۍ اوس أمِس خاتوٗن یہِ بوسہٕ کوٚرمُت اَتھَس کوٚرنہٕ سا کیٛاہ کوٚرنہ مگر فوراً گوٚو یہِ نادِم یا درخدمتِ محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو نٮ۪مازِ پَتہٕ ییٖزِ یِتھُے نٮ۪ماز پٔر اَمہِ پَتہٕ آو بیٚیہِ مےٚ حظ گوٚو گۄناہ یا رسول اللہ صلی اللہ علیہ وسلم مےٚ ؤنۍتو توبٕچ وَتھ فرمو ژےٚ پٔر تہٕ نٮ۪ماز دوٚپنَس آ دوٚپنَس رۄبَن کوٚرنَے معاف ییٚلہِ وۄنۍ اللہ تعالیٰ بَچٲیِن دوٚپُن مولوی صٲبَن ترٛٲو اَسہِ وَتھ یَلہٕ پَتہٕ لاگو یِمَے کار کَرٕنۍ تہٕ نٮ۪ماز پَرو دَپَے گوٚو معاف یہِ ٲس أمۍ سُنٛد یہِ تَڑپ وٕچھِتھ نبی رحمت صلی اللہ علیہ وسلم تِم یُس تہِ کلام ٲسۍ کران تِم ٲسۍ نہٕ پانہٕ کران یہِ اوس رۄب سٕنٛدِ طرفہٕ آسان وحی مگر أمِس ووٚنُکھ نہٕ توبہٕ کر وغیرہ دوٚپُس اللہ تعالیٰ ہن کوٚرُے ژےٚ معاف نٮ۪ماز پَرنہٕ سۭتۍ چھُ گۄناہ گژھان معاف اور حدیث مُبارکس اندر تہِ کوٚر بیان نبی رحمت صلی اللہ علیہ وسلم فرموکھ ارایتُم لو ان نہرن ببابِ احدکم
مفهوم کر بہ بیان مختصرا کیا اگر توہہ اندر کس تہندس گھر کس دروازس آس نہر پکان نبر کن پتہ آس یہ مکان مالک پانچن ٹائمن ات اندر سران کران غسل کران کیا ام سند جسمس پہ روزیا کن قسمک مل صحابو کور عرض نز یا رسول اللہ صلی اللہ علیہ وسلم فرموک یہ مثال چھو پانچن وقتن نمازن ہز اگر فجر پرن پت کس کا خطا گو ظہر پرن رب کرس معاف ظہر پرن پت خطا گو اثر پرن رب کرس معاف اتھے پن نماز چھ سوری گنہ ہند بخش بخشش گژھنک اکھ سسٹم وضو کرنے سۭتۍ گناہ پیوان مسجد کن ان سۭتۍ اکھ قدم تلنے سۭتۍ اکھ خطا معاف اکھ درجہ بلند اکھ نیکی ہند اضافہ پتہ نماز اتھ چھ الگ پٲٹھۍ کوٚرمُت بیان نبی رحمت صلی اللہ علیہ وسلم سیدنا ابو ذر غفاری رضی اللہ تعالیٰ عنہ چھ کران بیان موسم سرما اس یعنی سردی ہند وقت اس آمت کلین اس پن وتھر پیوان وس امے وقت درو نبی رحمت صلی اللہ علیہ وسلم ام پتہ رٹن اکس کلس لنج جورا تتھ کوٚرن دِژن دنیا ہن دِژن اور تمہِ پٮ۪ٹھ پیوٚو پن پتھر أسۍ چھِ وٕچھان امہِ پتہٕ کوٚر فرمو رسول اللہ صلی اللہ علیہ وسلم اے ابو ذر مےٚ ووٚن حٲضر اوسُس یا رسول اللہ صلی اللہ علیہ وسلم اچھا یا رسول اللہ صلی اللہ علیہ وسلم چھُنہٕ تِہنٛدِ وفات پتہٕ صحابو کوٚرمُت بیان ییٚمہِ ساتہٕ تِم حٲضر ٲسۍ آسان تٔتھی تیٚلے چھِ یہِ یا رسول اللہ لفظ یِم وَنان یا رسول اللہ المدد وَنُن چھُ جٲیِز یا رسول اللہ لفظ حرفہِ ندا استعمال کَرُن چھُ جٲیِز تیٚلہِ ؤنِو نعوذ باللہ صحابہ تہِ ٲسۍ مُشرِک تِمو چھُنہٕ وفات پتہٕ کوٚرمُت بیٚیہِ ییٚتٮ۪تھ تہِ اللہ و رسول عالم آسہِ نا تِمو ووٚنمُت دَپان ٲسۍ نا علمہِ غیب اوسا اللہ و رسول چھِ زانن وول دُنیٲیی معاملاتن اندر چھِنہٕ تِمو کُنہِ تہِ جایہِ اللہ یِم گژھن چیٖز تھاوٕنۍ یاد ییٚتٮ۪تھ تہِ دُنیٲیی معاملس مُتعلِق سوال اوس کران رسول اللہ صلی اللہ علیہ وسلم تَتٮ۪تھ ٲسۍ نہٕ تِم وَنان اللہ و رسول عالم کیازِ کہِ تِمو اوس پانے فرمومُت انتم بعالم من دُنیاکم تُہۍ چھِو دُنیاہٕکۍ معاملات میانہِ کھۄتہٕ زیادٕ تہِ زانان مگر ییٚمہِ ساتہٕ دیٖنی معاملہٕ اوس نہ کانٛہہ آسان صحابن اوس آسان پتہ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسہِ یِمن وحی آمٕژ تَمہِ ساتہٕ ٲسۍ وَنان اللہ و رسول عالم ابو ذر چھِ کران بیان بہٕ چھُس حٲضر یا رسول اللہ صلی اللہ علیہ وسلم امہِ پتہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ان العبد المسلم لا يصلي صلاه يريد بها وجه الله ییٚلہِ اکھ مسلمان چھِ اللہ تعالیٰ سٕنٛز رضامندی خٲطرٕ نٮ۪ماز پران فتحافت عنه ذنوبه كما يتحافت هذا الورق عن هذه الشجره یِتھ پٲٹھۍ ییٚمہِ کُلہِ پٮ۪ٹھ ژےٚ پَن ؤتھٕر وٕچھِتھ ؤسۍ پیٚوان یِتھٕے پٲٹھۍ چھِ أمۍ سٕنٛدۍ نامے اعمال اندر اللہ تعالیٰ گۄناہ ژھٕنان ختم کٔرِتھ ییٖژاہ عظیٖم عبادت ییٚمِچ ییٖژ اہمیت کہِ پانٛژن ٹایمن پٔر ڈے پَرٕنۍ ارکانہِ اسلامس اندر یہِ چھِ الحم فل اہم توحیٖد بغٲر چھِنہٕ سیکنڈس تہِ چار یہِ چھُ گۄڈنیُک تمہِ پتہٕ چھِ پٔر ڈے پانٛژھ یہِ چھُ دوٚیِم نٮ۪ماز اور تمہِ پتہٕ چھِ باقٕے ترٛےٚ تِمن تہِ چھِ پتہٕ تھوڑا تھوڑا چھوٗٹ مگر تُہۍ چھِو پٔر ڈے پانٛژن وقتن پرٕنۍ یہِ چھِ امہِ کِس اہمیتس پٮ۪ٹھ دلالت کران نٮ۪ماز چھِ خواہِشاتن مُنکراتن نِش پتھ رٹان انسانس یُس انسان نٮ۪ماز پرِ اگر سُہ گۄنہن اندر آسہِ مُبتلا أڑۍ اِنسان چھِ وَنان بہٕ حظ پَرٕ نٮ۪ماز گۄڈٕ ترٛاوَے بہٕ گۄناہ کَرُن گۄڈٕ ترٛاوَے بہٕ سوٗد کھیوٚن گۄڈٕ ترٛاوَے بہٕ ہۄکھ کٲم کَرٕنۍ أمِس کَتہِ چھِ پَے أمِس دِیا رۄب العالمیٖن توفیٖق یہِ پَر نٮ۪ماز یہِ پَرِ نٮ۪ماز أمِس یِمو گۄناہو نِش رُکاونُک ذٔریعہٕ تہِ چھِ اللہ تعالیٰ ہن نٮ۪ماز تھٲومٕژ رۄب العالمیٖن چھِ کَران بیان اقیم الصلاۃ نٮ۪ماز کو قایِم کَرو ان الصلاۃ تنہا عن الفحشاء والمنکر بے شک نٮ۪ماز چھو بے حیٲیی تہٕ مُنکراتو نِش پتھ تھاونُک ذٔریعہٕ علماء کرام چھِ کران بیان امِکۍ زٕ معنی نمبر اکھ اگر کانٛہہ گۄنہن اندر مُبتلا آسہِ پتہٕ ییٚلہِ نٮ۪ماز لاگہِ پَرُن سُہ چھُ ترٛاوان گۄناہ یہِ چھِ اکھ دوٚیِم نٮ۪ماز پَرن وٲلِس پَزن نہٕ پتہٕ مُنکراتن تہٕ بیٚیہِ حیٲیی ہِنٛدٮ۪ن کامٮ۪ن اندر گژھُن ییٚلہِ نٮ۪ماز لٲجِن پَرٕنۍ پتہٕ چھُ سُہ پانے دۄہ کھۄتہٕ دۄہ دیٖنَس کُن یِوان نٮ۪ماز ہِنٛدۍ چھِ بے شُمار فوایِد زُہد تہٕ تقوا چھِ اللہ تبارک و تعالیٰ امہِ سۭتۍ عطا کران
أمي بتشي مسألة سوغو تاريك الصلاة اسمه نماز جيتا فضيل جيتا سمرات جيتا أهمية محمد رسول الله صلى الله عليه وسلم زندگي مبارك سندر نماز جند اهتمام عائشة صديقة رضي الله تعالى عنها كرام بيان غارش كم اس كرام آسان غارش سندر اس آسان آور آزان اس غسان جتفت اس مجد كن تشريف نماز زنن اس اس كان تعلق ہوئي اس آسان يعني رب سند تعلق ويز رب سد وفاداري هن وقت امسا تاس دنیا سچن پا تعلق تھاون تمہ سات گو پنن پان محض بناون وما خلقت الجن والانس الا ليعبدون رب چھن ونا تی بنائی میں کرکٹ گندن خاطر اب جی گندن خاطر فہن اللہ خاطرس خیس وقت پتہ تی ما سو وشمت کابس گون کن لوک رب زار پار کران عمرہ کرن اوسا کن ہے سب اوس لوک رب زار پار کران سگنان تتت گیم پس پس کن اوسس کھڑا نفر ستی کسان بلائی تم تل تمس وچھا کیا کرنے شور لوک ایوان سگنان گیم کابچ عظمت کوت واتن ہا نمازن کرکٹ خطر تراوان چھان مہنیو چھ گھر کام کران تمس خطر تراوان معمولی کل دو داس تر اس ام خطر رب سن میزبانی تراوان رب العالمین چھ نماز پرن والین چھ میزبان آسان یہ مسجد اندر ایوان چھ تم چھ اللہ تعالی سنت مہمان آسان کوتا بد نصیب انسان چھ سو یس رب سن میزبانی چھ کرکٹ میچ خطر یا بے کنی آوریار خطر مہمان آو تمس دپو ولز اورت کرو اس کات گڈ گسو نماز پر ات اندر کیا مسئلہ چھ أمي أزوس مهمان آمد باو سيني نماز الله تبارك وتعالى دين اس نماز سنز اهمية سمجھ دين توفيق يسي تاريك الصلاة يسي اهم ترين مسلاك ان شاء الله اگر الله تعالى جو توفيق رمضان پت کرو اس بي بيان فلال تاو اسي موضوع اتي تانت ويتت كيز كي يس نو جمع اس يس رمضان برو اخری جمع اس کرو رمضان سے متعلق اهم ترین کیا مسائل بیان اقول قولی هذا واستغفر الله لي ولكم ولسائر المسلمين والمسلمات من كل ذنب فاستغفروا انه هو الغفور الرحيم.